بسم الله الرحمن الرحيم. آنانا گھر والوں گھر کے خاندانوں پر بدلو یوں پنپان عیال خود بدل جائے گا مگر وقت کیوں پاؤ سے بدلا پان اللہ گواہ دنیا پھر بدل جائے گی ان قرآنوں سے آپ سب اے محمد کاش کاش کیا ہے جی کیا ہے جی کیا ہے جی ہاں ہاں مگر میں جوانوں گوری کنو سے آپ سے بولا محمد حضور اتر لک ٹوڈز صحابہ تمن صحابہ کیا دلیل ارتر میں نبی لڑکی چی اسن تس کرے لڑکی چی اسن نرمی حضور کو سن اے صحابہ دپ صحابہ دپ ول ول نہ میان چلان ول وش کت ون نرمی زٹھن سن عزت لگن شفقت میرے نبی نے فرمایا میرے صحابی اسے رک اسے کہو وہاں ہی رک جا نبی ہی تیرے پاس آئے گا حضور اور دارن دارن حضور اور کرامن کرامن جب لڑکی کیا بات ہے عرض کرنی یا محمد میں نہ اشن مول میں نہ اشن مول یہ مگر میں اسے تے بڑی ایمان سات سال کی بیٹی ہے لوگ ہو گوھر کریو اپنی بیٹیوں سے کہہ دینا اپنی ماں سے کہو آج کس راستے سے جا رہی ہے اگر مرد کرو نہ دفن مرد میلا میل مرد ہا مرد مرد ہا مرد ادو تو فرمہ کن ادو تو فرمہ کن اے مشک قابر من لار کرن کو اگر زن کرن دفن اگر ژٕ پنٕنہِ ماجہِ بیٚنہِ وَن نہ ژےٚ کِتھ پٲٹھۍ چھِ دفن کران نماز نہٕ چھو مردس کیا چھِ لار کرن مگر ہے میٲنۍ موجی ہے میٲنۍ کوٗری میٲنۍ بیٚنہِ پردس دار دار کرن واجنہِ بلاے گار کری ژےٚ چھی یہِ نس دِوان زمیٖنس ییٚتہِ اوس چھُ کھوژان نوٗلن تہٕ گگرن تہٕ میٲنۍ بیٚنہِ ژےٚ چھےٚ وتہِ پٮ۪ٹھ آسان جانورن کھوژان تتہِ چھے تِمنے منٛز باغ جاے ییٚتہِ کٔمِس کھوژنہٕ واجنہِ کاکروچس کھوژن واجنہِ تتہِ چھی نول گگس کو سرف تتہِ چھِ یِمن منٛز کیٛاہ کرکھ ژےٚ ما چھے پتہ وہاں پاپ کام نہیں آئے گا وہاں کوئی کام آنے والا نہیں مگر اگر ژےٚ دنیا منٛز آسہِ خدا خدا نبی نبی کوٚرمُت تیری قبر میں سانپ نہیں بچھو نہیں کوئی کیڑا نہیں اللہ گواہ میرا نبی فرماتا ہے اور دنیا میں عبادت کرنے والے ہو جب تمہیں قبر میں رکھ جائے رکھا جائے گا وہ فاتحے پڑھنے والے چلے جائیں گے تیری قبر دیدار دوڑ سب رسول اللہ اے اللہ اللہ کرنے والوں تیری قبر جنت کے باغوں میں سے ایک باغ بن جائے گا نور سرف نے کہا مرنے سے پہلے مر جا اللہ اکبر کبیرہ میں نوجوان اور جلدی مزید بولو وہ ان لڑکیوں نے ایمان ہی گئے اب اس کو انہوں نے نبی بچا کر حضور فرموز گھر میں آرام سان پرواہ نہیں کیے اس پاہر من بھی مگر تو شبہ یسن بوزو میں نے باسن بہت پیش کی لگ چاہ میں وہ چودہ ویری میں تھا مے چھ تران بہٕ تل فکری مے کُن چھا یم کین کین وند پیو تُہۍ مولوی صٲب ژٕ کیٛاہ اسہِ ونناوان ییٚتہِ یوٚتام نہٕ بچہٕ ونن مےٚ یس سر بہٕ چھُس اتھ پکان یوٚتام نہٕ لُکھ ونن اہن حظ مےٚ چھُ تران اتھ فکر کہِ لُکھ چھِ دَ آل پیٖپٕل ہیو ڈِفرنٛٹ آیڈیالجی اگر ییٚتٮ۪ن نفر ہتھ چھِ یِمن چھِنا مُختلِف دِوان صحیح چھا حظ ییٚتہِ چھِ مولوی پانٛژھ دہ حظ بِہِتھ یِم چھِ میانہِ خٲطرٕ بہٕ چھُس یِمن بوٗٹھ تُلنس مگر یِمن چھِ آیڈیالجی پتہ صحیح چھا یُس وٕنہِ اوس اٮ۪ناوسمٮ۪نٛٹ کَران أمۍ سٕنٛز آیڈیالجی چھِ پَتہٕ میٛٲنۍ آیڈیالجی چھِ مےٚ گژھن لُکھ تھوڑا آسٕنۍ اٮ۪ویرنٮ۪س زَبردست اٮ۪ویر آسٕنۍ مگر میٛانیو جوانو ووٚنمُت جلدی منٛزٕے لٔڑکی کھیٚیہِ کیٛاہ لڑکی چھے کیٛاہ مگر وَل وٕچھ ژےٚ کیٛاہ کوٚر أتھۍ معاشرَس یُس معاشرٕ یِمو سیاحو سنبھال ییٚمہِ معاشرٕ خٲطرٕ میٛٲنۍ ایمان حُسینَن کربلاہَس منٛز پانٛژھ ؤرِش کوٗر سکیٖنہ دِژ أتھۍ اِسلامَس کوٚر تار تار ییٚمۍ حُسین علیہ السلامن علی اصغر دیُت شُرٮ۪ن أتھۍ اِسلامَس کوٚر تار تار ییٚمۍ حُسین علیہ السلامن پَنٕنۍ حلقہِ ناو دیُت
أتي إسلام أسا كرو تار تار حتى يم حسين كربلا منز بني سوري آيا رنگو خون سي إسلام بابت أتي إسلام أس كيو كرو نانج جوانا نانا نانا جوانا كار كيو إلر كي دبن بيچا مچا چا مچا هم سا چزي هو دبن شنا سلا إلر كي گئي هو جرس دبن مالك دبر مالك يلي يهود قرار من ساي دبر مالك بوانها كلاما يوتس يهود دبنز من سا قبريكا دبر بشاس مسلمان كور بشاس تشان مكون ساي بشاس دو مجا قرار شو دبن ناشن موال دو موج بق كامي كامي كيا وانس كرا بو كام بود بيشن كيا ها قربو بو ساي مكون بخاري شريف شنا تصبيح منو بخاري شريف بخاري صاحب بخاري صاحب اوس صدا وہر کر امس تھ ماجد دلتس من شال لخت تما شراي مولوي چ فقيرا يمن چن بد ديوان كاين تاو چ مسجد پر مسجد پھيرا ایسی بات نہیں امام بخاری صاحبس تھ ماجد کس لچ کس مز ہمساین موش مد ہمساین نفرن امس تھاوا موج مگر یت سمندر کس نائی مز امام بخاری چ کرو سفر اتھ مچ امس ہمسایس کرو ہمساین کون من داس اتھ نائی مز میون امام بخاری تھی وہ ہمسای تھی وہ بے داس چجی نہ کس مز وے اتھ ناو سمندر سو ہمسای وہ دپن او لوٹ ہو وہ دوبارہ حضرت دلیل کہ میں حاضر شالش میں نہیں کرتا یہ مو مانچو سے مخ اللہ کو امام بخاری رحمتہ اللہ علیہ سے مخ اللہ دوبن صورت تے کھس ایم سن بول نہ کہیں ماج کس لچ تھے تو فرمو نبی پاک کو کزن چیزن کر رہا کاف گت ہاں تصویر فرمائیں وہ حضور فرما دو چیزیں کرے رہے آگو عزت بے گو سے چارے ڈرگ اسی مغربان سے چماسی پت رائی واپس کے بھی نہیں آئے عزت مبلے گامس مز بے شور بچر سی اب تمہیں کوئی گھر میں داخل ہونے نہیں دے باپ اپنے بچوں کو رکائے گا اس سے مت ملو یہ چرسی ہے کہ کاش آپ نماز پڑھنے والے کاش باپ اپنے بچوں سے کہ اس سے چلنا یہ بہت اچھا بیٹا ہے ایسا بنو ایم تو کرک میں حضرت کس لچ دبو خدا ناو نہ چھ بچس نہ چھ بوز بچس ناو کا چھ تبے شی کرا تلا میں انی جوان یم نیرن کاس آشنا منن سری دبا پیسہ بولتا آشنا سری ہاں نہیں یہ غلط ہے اللہ پہ یقین رکھو کبھی مصیبت آئے گا آشنا مت مت نہ مو او سگا ذات خود خرچ بہت پونس تھا بچے کچھ مصیبت اس میں کائیں لگا چھنا لیکن میں کہتا ہوں اللہ پہ یقین رکھو کبھی مصیبت آئے گا علم اللہ تعالی شکر نہیں کسن یار اللہ سری بنو یہ میرے امام بخاری قدر سب سراو بہر رحمت اللہ یا رضوان پروردگار ول انتم سی اللہ رحمت سے امام بخاری اس کیا کر اللہ شی اللہ ہم وہ جیم داس پہ حضرت لو یو امام بخاری سب پہ ہم اس کو بلا بلا اج نہیں کی ہیں اج نہ ادرائی نے دبوشے کچھ سے چیز سے کیوں سی لیکن دل چھ میں غلطی گم اس نمش پہ گھری گن پہ کیسا یہ ہمسائے گون سنا چھے مل تھنے ماج تھنے گھرے سوئے ہمسایا یل چمتا میں نیک شلش میں تو ایک ہی پھوری سے وہ ڈاک میں چمان دن میں چکت تیرے دے تو کو ندو سواری بانی عزت بانی یہ کس کال اس پوز پائے میں تو شان وے لش وار وار میں لگے دے دو رپی گچھ مگر عزت سے مگر مگر میں نبی پاک فرمو یہ میں اخر زمانے کی امت یاسن یم کنن پنن ایمان مچھن پچ کیا سی من پائی آج اتنی تاڑی رکھے ہوئے
اب میں کیا بولوں, میرے منہ پہ تالا ہے, کیا کروں میں نوازی لو, اب یہ زہر بھی پینا پڑتا ہے, عقل مند کے لیے اشارہ کافی ہے, لیکن نو جوانو نو نو رفیقو یہ کوڑ میں تو بنا مارے بکر ہے چانی کاری کران سے پر شام تاک, یہ جی شام عزیلی آل دیون اخری آل دیون باسا کھینن باسا پان پالن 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 اک دعا بنو نو زن کچھ روزن والیو اک دعا بنو یہ حسن کوڑ لائن دنیا بر امیشو مس پریشان بس بس بہ کر وی زیادہ کی بون یوتھ اچھا مگر میں جوان مولوی کر وجے لوگو اللہ کیا پتا پھر وقت آئے گا سننے کے لیے نہیں آئے گا, حتا چاچو قسمت وہ اللہ گواہ تجھے کوئی بولنے والا ہے, حتا بچو چان خود قسمت وہ کوئی اللہ کا پیغام سننے والا ہے, اللہ اکبر کبیرہ لڑکی چھ کام کرن کرن شامل گھر میرن شامل شامل گھر میرن اک دعا بنو یہ سن کور چھ امیر ترین کو ام سے جسن سنہار لے گس یہ درائی اندر اندر یہ درائی دبر بابا بکر غسل یعنی غسل خانہ من چاہی ام چھ ڈائمنڈ اکھار لے گس ام تھو نبر کنی کلس پان چاہی غسل خانس من یہ سران کرن کرن غسل کرن اللہ اکبر کبیرہ اجمنا بکاتا خبر کی بری گلی من مال بکر سران یہ سنت ہے, گرم بکر سران بہترین مرد کور گئی نا نو ویریش کت نائن ایئرس نائن نائن مولی چھن اسلام دیوان اجازت ایم پت زندگی بر یہ نال مجرہ زندگی بر وہاں گئی کور میٹرکس پاس مول کس بر کرم ہی محبت میں نے بھی فرمو سا فرمو دشن اکتوری تھا کوئی کالس پہ یہ ہوگا محبت آز پپو یوان سوچنا آز ماسو یوان سوچنا صحیح شاہ اگر پفس کی مشکل گھر نبی صوبس گھر گھنٹہ پہ پفس گھر مگر میان جوان بہت چارج کر خبر عرش کتھ فرمو جان کس کس وار اللہ گواہ مے دیو معافی اچھا گو ہتا مولوین چھ واز کیا پور رات نہ کر مائک دب دب کرن کیا مولانا پلیز ٹیل واٹ از دا میننگ آف دیوز گو یوس واپرس گھر جائے مگر میانو جوان مگر میانو جوانو اجس پنٹو بہری جائے گئی تے پرائم منسٹر گندو مدد مدد تے بہری جائے تے مولانا یاز کو پنن بچ مگر پنٹو ون کوڑ نی بھیو دروازہ یہ چھو تے کوئی شوٹر کو تاو ہدا اگر تے اسلام آسی پر مت حضور فرما پنجس گرل من دیو لیکن دل مردہ جا آپ دیکھو ہمارے کشمیر کی حال اللہ گواہ تغیر میں جو عزیز و برائی خدا کرائی دور کر سائی ہوں مگر اپنے گھروں میں نہ کسی مولوی کو بھی جگہ نہ دینا کوئی ہم اتاری گھر میں آئے گا اسے الگ کمروں میں بٹھا الگ ہی جلا اسے اپنے گھر کی عورتوں کے بیچ میں مت لاؤ کسی کو بھی یہ نبی پاک فرمو یہ میں لو خود مرد کیا جت گھر من جائی چھ دیو جنم کس تکیل لال ہتا اشا کر پنن گھرن بربادی اوی ہتا اڑ مکان ولیا ایکسی کان من پان باگن من ہم بلائے ہم بلائے ہم بلائے ہتا نا نا انسان اسلائی ماشیا کان فن سننے والو آ جا اور دیکھو کیا حال ہے اے میں نو عزیزو اس کو جائے وے
ہار نبر کنچی لائی آسمان سے اے میرے وہ جوان جو اسلام سے دور ہوتے جا رہے ہیں اذان کے وقت بھی اپنے کانوں میں ایئر فون ریکارڈ سنتے ہیں اے جوانوں رب العالمین مشکل ہے لون شکر لیے چائے چیرائی اوپر سے آئی لڑکی غسل کرتی ہے اوپر سے چیل آئی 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 نیچے نیچے ڈائمنڈ شائننگ مارا چمک مارا گاٹ آئی گون گون ایم کو ہار نبر پہنچ برن تو سج کور دائی غسل کرے غسل کرے نبر ایری نبر دائی ایری سٹے نبر کا خود ہار اس کو آئی چن ہار ایم کو رادو بم آیا اے ممی اے پاپا اے دیڑا اے بایا ہو بایا میری میرا ہار گم ہو گیا ہے لوسٹ مائی نیکلس ہتا نارو نارو ہار بنجو بنجو دلے گس مولا بویا نم چھارن کیا سکھائی سکھائی اجنیر لیکن جوانوں غور کرو مسلمانوں کیا قربان دے ماشن بجانے باپت سے کیا گرت آ جاؤ سنو تمہیں ملے گا رب فرما والا تو موتن ارے مرنا نہ انجیکشن کر کے نہ مرنا شراب کی بوتل تیرے منہ میں ہوگی تو نہ مرنا اگر مرنا تو اللہ اکبر کر کے مرنا مرنا تو سجدے میں مرنا مرنا تو رکوع میں مرنا مرنا تو ماں باپ کا فرما بردار مرنا مرنا تو عزت والا مرنا عزت کی موت مر لینا مرنا تو توبہ کر کے مر لانا مرنا تو نبی کا دیدار کر کے مر لینا لیکن نانو چلانو یعنی مول سارے سارے اچھن ہاری نیلن ہاری ہاری نیلن ایمو اندے بوز کوری چھپ کر ہار لب کوس بانا کوس بانا موہر اندے بوز کوری چھپ کر ہار مل گیا دکھوں بابا کہاں ہے دبن کوری پروائے نہ رک مسلمان کوئر کوری مو آلو ایرے کور آلو آلو کرن کور آئے دبن مالک What happened? کیا دبن لبن کوری میون پوز ہار کا دھورو ہار نیو کن اتا میانو زن کن چو روزن والو تلا پنن منن دیو دین اجداوت تمن دی تو قرآن مجید دعوت تمن دی تو فائد مرزا جارا سن دعوت تمن دی تو اما آشا سن دعوت تمن دی تو خدیجہ سن دعوت تمن دی تو مینی رابیہ بصری ان دعوت ہر اے لوگو آجا سنو لبن کوری ہار کہ دھوت نکال بمالن
دوٚپُن مالک اوس آز دوٚپُن کُری ژھۄپہٕ کٔرۍ تہِ گرار دوٚپُن مالک مےٚ رانیو أمۍ مٲلکن ووٚن پنٛنِس بدلن میانہِ نیٚچوا دوٚپُن بابا کیٛاہ دوٚپُن أمِس کر سٲری پلو نٮ۪بر أمِس کورِ شاہ مول مےٚ اَنیو تِمو کورو یِم یِہِنٛدۍ مُشابت چھِ کران آز یِمو نے ہمیں کیٛاہ نۄقصان آگے سٲری پہنچایا ہے دوٚپُن میانہِ باپتھ راو میانہِ نیٚچوا ییٚمِس گڑ پلو نٮ۪بر کوٚر وۄنۍ دوٚپُن مالک مےٚ مدا کر دِ بے پرد بہٕ چھَس ہے نبی کی لاڈلی اللہ نہ نیٚچوٗ نہٕ مانن نیٚچی کٔر أمِس پلو نٮ۪بر واے گٔیی برہنا مول وۄنۍ دوٚپُن مالک دوٚپُن ہے کُری ہار بتا ورنہ مےٚ تُمے بازار لے جاؤں گا دوٚپُن مالک مےٚ نانیو نہٕ ہارا لاکھی گژھن مےٚ نہیں مِل لیا أمۍ کوٚر یہِ بازر اللہ گواہ بازر مےٚ کیٛاہ بن گیا مےٚ وۄنۍ نہیں بولنا چاہتا ہوں ییٚلہِ أمۍ یہِ ہورٕ واپس أنۍ خوٗن چھُ وسان أمِس کورِ أنۍ یہِ چھِ أمِس کورِ ٹھُچِتھ وَ أمۍ تھٲو یہِ چِلس گٔنڈِتھ دوٚپُن کورِ یوٚتام نہٕ ونان تب تک مےٚ تُمے نہیں چھوڑنے والا یِم چھِ مٲلۍ پتھر أتی یہِ کوٗر چھُ ودان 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 مےٚ نو چلان اس لڑکی نے اب روتے روتے محبوب کی چوکھڑ کی طرح دیکھا دوٚپُن میانہِ محبوبا اب عزت بھی گیا اب کچھ کر بیٹی کے لیے اللہ گواہ حدیث سن کے حدیث ہے جوانو جھومو آجا سنو یِم چھِ وۄنۍ أمۍ سٕے یی ونان یی ونان یی ونان چیل ہار لے کے پتا نہیں کس شہر سے واپس آ گئی اللہ أمۍ ترٛوو مگر أمۍ ترٛوو ہار بۄن یہِ روٗدِس پے نظر ہارٕ أمۍ ترٛوو ہیٚور کُن اَتہِ وٕچھ أمۍ گاڈ دوٚپُن پانہٕ مےٚ کیٛاہ کوٚر اس لڑکی کو مےٚ نے سزا دی کیوں دوٚپُن کوٗری معٲفی دوٚپُن مالک یہِ کیٛاہ کرُن اوس یہِ کیٛاہ کوٚرُتھ مگر مالک بہٕ وَنہٕ ہا کلاما دوٚپُن کوٗری وَن جلدی دوٚپُن مالک مےٚ ترٛاو یَلہٕ دوٚپُن کوٗری ژےٚ نَے گَرَے ژےٚ نَے مکانَے ژےٚ نَے ٹھِکانَے ژےٚ نَے مزوٗرٕے ژےٚ نَے زینان کینٛہہ ژٕ کَرَکھ کیٛاہ دوٚپُن مالک مےٚ چھِ زخم مالک مےٚ چھُ دود مالک مےٚ چھُ یِمن لگان مالک مےٚ چھُ زخمن دول خوٗن وَسان دوٚپُن کوٗری ژٕ کَرَکھ کیٛاہ دوٚپُن مےٚ گژھِ یِمن تیٚلہِ فرق اللہ مےٚ گژھِ یِمن کوٗری کَمہِ سۭتۍ گژھِ دوٚپُن ییٚلہِ بہٕ پَنٕنۍ زخم ہاو پنٛنِس نبی پاکَس بہٕ گژھٕ پنٛنِس یارَس دوٚپُن میٛانہِ یارا وَلا مےٚ دِتھے زخم وَلا یِمن کَرو مرہم وَ دوٚپُن کوٗری جا کوٗر درٛایہِ کِرامن دَوَن دَوَن مدیٖنَس کُن روانہٕ گژھن واے حضوٗر فرمان ہے آبا بکر پوٗنٛژمہِ چھُ عُرسِ مُبارک چاریارِ باسَب برٛیسوار چھُ شب پوٗنٛژمہِ حظ پوٗنٛژمہِ جُمعہ دۄہ چھُ بوٚڑ دۄہ تَمہِ دۄہ چھُ عُرسِ مُبارک حضرت تہِ ابا بکر تَمہِ دۄہ آسہِ یِمن خانقاہن منٛز درگاہ وَرگاہ تَتہِ زیارت آسان مگر دوٚپُن أمۍ نبی پاکو فرمود ہور کیٛاہ درٛایہِ کور کوٚر پکان جوان جلدی منٛزٕے بس ایک مِنٹ دِنا چاہتا ہوں کور چھُ اورٕ پکان ہے نبی پاک چھُ یِمو فرما ہے ابا بکر میرے شان سے شولڈر سے میرے شان اقدس سے چادر اٹھا سینا ابا بکر سیدھے میں بارن عرض کروں نانی نبی وجا فرمود ہے ابا بکر اٹھا لے سینا ابو بکر سیدھے فرمود مے لوم چاہے مے تو اد دس وار کن مز حضور فرما ابا بکر جلدی باہر جا میرے نبی مجھے کرنا کیا ہے ابا بکر میری بیٹی